ہوکس پوکس پیش کرتا ہے۔ دلیل چھے پونچھ ضلع کس أکس لۄکٹس پُرامن گامہ سۭتۍ شروع گژھان یتھ دارا دولین ناو چھُ، یُس سبز پہاڑن منٛز واقع چھُ۔ ساینا چھے گامٕچ وتھِ پکان۔ أمۍ سٕنٛز أچھ چھے ہلکہٕ ہوہس منٛز لگوِتھ تھدن کُلن پٮ۪ٹھ تھاونہٕ آمٕژ۔ یہِ اوس غٲر تشددُک بین الاقوامی دۄہ۔ اکھ یُتھ دۄہ ییٚمیُک مطلب تِمن خٲطرٕ سٮ۪ٹھاہ اوس۔ لۄکچہِ وٲنٛسہِ پٮ۪ٹھٕ چھے ساینا ہمیشہ امن، فہم تہٕ مہربٲنی ہٕنٛدِس خیالس کُن متوجہ گٔمٕژ۔ أمۍ سُنٛد مول اکھ دانشور زمیٖندار اوس مہاتما گاندھی ہِوٮ۪ن عظیٖم رہنماہن ہٕنٛزٕ دلیلہٕ ونان، یِم تشدد ورٲے مسلہٕ حل کرنس پٮ۪ٹھ یقین تھاوان چھِ۔ سُہ ونان، تشدد چھُ نہٕ کانٛہہ حل انان، یہِ چھُ صرف زیادٕ دگ انان۔ سایناہن تُل یِم لفظ دِلس پٮ۪ٹھ تہٕ کٔرٕن ہمیشہ مہربان تہٕ صبر کرنٕچ کوٗشش، ییٚلہِ یہِ مُشکِل آسہِ ہے۔ مگر آزٕچ صورت حال چھِ مُختٔلِف۔ ییٚلہِ سۄ گامہٕ کِس چوکس کُن پکان، تٔمۍ وُچھ شُرٮ۪ن ہُنٛد اکھ گروپ قبرس نزدیٖک لڑان۔ تِہنٛز آواز ٲس بڑِ، شرارتہٕ تہٕ مایوسی سۭتۍ بٔرِتھ۔ ساینا سُنٛد دِل گوٚو تَمہِ وِزِ ییٚلہِ تٔمۍ پننہِ کِنۍ ہیار تِمن منٛز تروے۔ تِم ٲسۍ أکِس لۄکٹِس تماشہِ پٮ۪ٹھ لڑان، مگر تِمن اوس یہِ دُنیاہُک پٲٹھۍ باسان۔ سایناہن کٔر کینٛہس کالس ہچکچاو۔ تٔمِس پزِ نیرُن، آرگیومنٹ چھُ نہٕ تٔمۍ سُنٛد مسئلہٕ۔ مگر پتہٕ پیٚیہِ تٔمِس پننِس مٲلۍ سٕنٛز کتھ یاد، یہِ چھُ نہٕ صرف غٲر تشددس متعلق، یہِ چھُ تشدد رُکاونس متعلق، ییٚتہِ تُہۍ یہِ وُچھِو۔ تٔمۍ تُل اکھ زیٖوٹھ شاہ تہٕ کٔرٕن جمٕچ نزدیٖک۔ ہے پرٛٮ۪تھ کانٛہہ، تٔمۍ ووٚن نرمی سۭتۍ، کیٛاہ چھُ چلان؟ اکھ لڑکہٕ، روی، گوٚو أمِس کُن تہٕ أمۍ سُنٛد بُتھ گوٚو شرارتہٕ سۭتۍ۔ یہِ چھُ مےٚ، تِم چھِ یہِ نِنٕچ کوٗشش کران۔ اکھ لڑکہٕ، روی، پھیوٗر أمِس کُن۔ أمۍ سُنٛد بُتھ اوس شرارتہٕ سۭتۍ بٔرِتھ۔ یہِ چھُ مےٚ، تِم چھِ یہِ نِنٕچ کوٗشش کران۔ بیٚیہِ کٲنٛسہِ ہٕنٛدِ کتھ کرنہٕ برٛونٛہہ تُل چیناہن اتھٕ تہٕ کوٚرُن چُھپہٕ اشارٕ۔ پرٛٮ۪تھ کانٛہہ کیٛازِ چھُنہٕ بِہان تہٕ اتھ مُتعلق کتھ کران؟ شُرٮ۪و وُچھ أمِس کُن پریشٲنی منٛز۔ امہِ برٛونٛہہ اوس نہٕ کٲنٛسہِ تہِ کتھ کرنٕچ سفارش کٔرمٕژ۔ کرکہٕ کٔرٕن یہِ سہل، مگر ساینا سُنٛد پُرسکوٗن رویہ بنوو سبب۔ وارٕ وارٕ بیوٗٹھ تِم بۄن۔ ساینا چھِ تِمن سۭتۍ بِہان تہٕ چھِ پرٛٮ۪تھ أکِس ونان زِ کیٛاہ گوٚو۔ تٔمۍ بوٗز تِہنٛز کتھ باتھ بغٲر رُکاوٹ۔ ییٖژاہ تِم کتھ کٔر، تِہنٛز آواز ٲس تیوٗتاہ زیادٕ شرارت۔ کینٛہو منٹو پتہٕ گوٚو تِمن احساس زِ لڑٲے ٲس نہٕ پٔزۍ پٲٹھۍ تماشن مُتعلق۔ یہِ چھُ احساسات تہٕ غلط فہمی مجروح کرنس مُتعلق۔ سایناہن کوٚر اسُن، وُچھِو۔ اسہِ چھُنہٕ کرکہٕ دِنٕچ یا لڑنٕچ ضروٗرت۔ کُنہِ ساتہٕ چھُ اسہِ صرف بوزنٕچ ضروٗرت آسان۔ شُرۍ ٲسۍ اکھ أکِس کُن وُچھان تہٕ حیران زِ وَنُن کوٗتاہ سہل چھُ۔ تِمو کٔر اکھ أکِس نِش معٲفی تہٕ تناو گوٚو پھٔلِتھ، ییٚمہِ بدلہٕ شرمیلا اسن تہٕ سمجھنہٕ یِنہٕ واجیٚنۍ اتھ آسہٕ۔ ییٚلہِ سُہ کھڑا گوٚو تہٕ بیٚیہِ گِنٛدُن شروع کوٚر، سایناہس گوٚو پانس اندر پُرسکوٗن محسوٗس۔ تٔمِس چھُ ہمیشہ عدم تشددُک تصور پسند کوٚرمُت، مگر آز چھے سۄ ڈبلیو یہِ زِندٕ کران۔ تِمو کوٚر احساس زِ عدم تشدد چھُنہٕ بڑٮ۪ن مظاہرن یا بڑٮ۪ن اشارن ہٕنٛدِس بارس منٛز۔ یہِ چھُ لۄکٹٮ۪ن لمحات، روزمرہ کٮ۪ن انتخابن تہٕ أکِس بیٚکِس سۭتۍ سلوک کرنٕکۍ طریقہٕ کِس بارس منٛز۔ گرس منٛز اوس سایناہس نہ صرف تٔمۍ سٕنٛدِس کامس پٮ۪ٹھ فخر، بلکہِ یہِ تٔمۍ ہیٚچھمُت اوس تتھ پٮ۪ٹھ تہِ اوس فخر کران۔ تٔمۍ کٔر پننٮ۪ن دوستن امنہٕ خٲطرٕ لۄکٹٮ۪ن طریقن منٛز مدد۔ ییلہ آفتاب غروب گژھُن شروع گو، تہ گامس گو سونہٕ چمک۔ سائناہس اس پے زِ یہ چھُ امی سنزِ پُر امن وتہی ہُند آغاز۔